نماز تہِ پرٕ ہا، نیاز تہِ کرٕ ہا، حرام تہِ روزٕ ہا کھٮ۪وان خۄدایا۔ شراب تہِ چمہٕ ہا، کباب تہِ کھٮ۪مہٕ ہا، درود تہِ روزٕ ہا پران خۄدایا۔ چھِ تِتھۍ حالت گٔمٕتۍ جہانس، یِنہٕ شیطانس وہم گُمانس۔ سٮ۪ٹھاہ گٔے دوٗر تہِ أسۍ قرآنس، چھِ کُن طوٗفان یِوان خۄدایا۔ دپان کلٲرٕک نمازِ گوٚو ژیر، کشُن اتھس آو جلد مےٚ کُن پھیر۔ اگر نہٕ فِکرے تری تہٕ گژھ نیر، پران بہٕ چھُس الامان خۄدایا۔ چھُ پیٖرٕ سٕنٛدِ آیہِ ریش تھٲوِتھ، نٮ۪ٹھس دزان ژونٛگ اسم کمٲوِتھ۔ دپان جمعہ از نماز تھٲوِتھ، نقد چھِ رِشوت رٹان خۄدایا۔ اگر یِہوٚے دیٖن تہٕ میٲنۍ سلاما، خبر کوٚرُم ما غلط کلاما۔ مےٚ برونٛہہ کنہِ چھی عجیٖب اِماما، یہِ کتہِ سا ڈالر انان خۄدایا۔ نماز تہِ پرٕ ہا، نیاز تہِ کرٕ ہا، حرام تہِ روزٕ ہا کھٮ۪وان خۄدایا۔ شراب تہِ چمہٕ ہا، کباب تہِ کھٮ۪مہٕ ہا، درود تہِ روزٕ ہا پران خۄدایا۔ واز پرن وول ٹھگ، واز بوزن وول ٹھگ، ممبرن پٮ۪ٹھ ٹھگٕے ٹھگ، یِم چھِ انمول ٹھگ۔ کٲنٛسہِ أکِس گوٚبُر ٹھگ، کٲنٛسہِ أکِس مول ٹھگ، کانٛہہ اکھا ترٛکوٗن ٹھگ، کانٛہہ اکھا چھُ گول ٹھگ۔